السلام علیکم ورحمۃ اللہ وبرکاتہ۔ دوستو، آز سپدیو خاص شخص سُنٛد انتقال یتھ کٔشیٖرِ اندر، ییٚمۍ سُنٛد ناو چھُ یِوان وننہٕ قٲدر بب۔ دوستو، یُس کہِ فقیٖری دُنیاہس منٛز اوس پنُن کمال تھاوان۔ دوستو، ییٚمۍ سُنٛد ناو چھُ واریاہ خاص تہٕ أمِس چھِ واریاہ لُکھ زانان۔ تہٕ دوستو، یہِ اوس فقیٖری، یعنی کہِ پیٖر فقیٖر، یِم تہِ دوستو دُنیاہس منٛز خۄدا سٕنٛدۍ بنٛدٕ چھِ آسان خاص، تٔتھۍ عالمس منٛز اوس یہِ دوستو، تٔتھۍ عالمس منٛز کوٚر أمۍ رُخصت ییٚمہِ دُنیا فانی منٛز، پننِس جسمس کوٚرُن الوداع تہٕ روح مِلیو رب العالمیٖنس سۭتۍ۔ چلو، تۄہہِ تھی کرو أمۍ سُنٛد ویڈیو کلپ اکھ زٕ پلے، یتھ منٛز وٕچھ دوستو أمۍ سُنٛد حیٲتی ویڈیو کلپ، بیٚیہِ تَمہِ پتہٕ کرو بیٚیہِ تہِ مزید، یتھ منٛز أمۍ سُنٛد جنازٕ چھِ پکناوان، سُہ ویڈیو کلپ کرو تہِ پلے أسۍ۔ چلو، تۄہہِ تہِ کرو أسۍ video clip play. Video clip play کرنہٕ برونٛٹھ چھُ تۄہہِ اکھ لۄکٕٹ رِکویسٹ کرنہٕ۔ تُہۍ چھِو وٕچھان سٲنۍ ویڈیو کنٹِنیو فُل، تۄہہِ چھُ گژھان پتہٕ سبسکرایب کرُن مٔشتٕے۔ اس لیے دبٲیِو سبسکرایب بٹن گۄڈٕنیتھٕے، بیٚیہِ دبٲیِو بیل آیکن دوستو۔ چلو، تۄہہِ تہِ کرو ویڈیو کلپ پلے، اَمہِ پتہٕ کرو مزید اَتھ منٛز کتھ أسۍ۔ ژے پتہٕ زندگی کٔرمے مےٚ ناشو، گاشو وندیو، وندیو سر۔ ژے پتہٕ زندگی کٔرمے ناشو، گاشو وندیو، وندیو سر۔ ژے پتہٕ زندگی کٔرمے ناشو، گاشو وندیو۔ بہٕ اوسُس برونٛٹھ کَنہِ جیٚمہِ اجمیر شریف حٲضری دِونہٕ پٮ۪ٹھَے اوس تِمَن وَنان، "گَرٕ واتنٲیِو، گَرٕ واتنٲیِو۔" أسۍ چھِ پَنٕنۍ اعتقاد وَنان، تُہۍ کیٛاہ ؤنِو، کیٛاہ نہٕ ؤنِو، تہٕ مگر بیٚیہِ ساتہٕ کَرو کَتھ۔ تَمہِ ساتہٕ فرمٲو یِمو، بِستَرِ مُبارکَس منٛز ییٚلہِ یِم تھاونہٕ آے، فرمووُکھ، "واے، بہٕ نہ ترٛاوان نہٕ ییٚتہِ لَر، بہٕ ترٛاوان مُقام مُبارک۔" یہِ چھُ یِمو تَمہِ ساتہٕ کوٚرمُت ترانہٕ، یِم چھِ سٲری گواہ، یِم تَتہِ برادٔری ٲسۍ۔ تَمہِ پَتہٕ وٲتۍ أسۍ، تَتھ ٲسۍ 4 گھنٹَن، 5 گھنٹَن پَتہٕ وٲتۍ یور۔ تشریٖف تھوٚوُکھ بِستَرِ مُبارکَس منٛز تہٕ أتھۍ سۭتۍ آو۔ بہٕ وَنہٕ بَب، بَب، قٲدِر بَب، مطلب علماء چھِ تشریٖف فرما، تہٕ تُہۍ ؤنۍزیو سٲری بُلند آوازِ منٛز۔ بَب، بَب، قٲدِر بَب، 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 قٲدِر بَب، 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 قٲدِر بَب۔ تَمہِ ساتہٕ ووٚن مےٚ وۄنۍ کیٛاہ؟ مےٚ دِژ سارے کٔشیٖرِ پامہٕ۔ بہٕ چھُس پامہٕ رَٹنہٕ خٲطرٕ تیار۔ اَز چھُس وَنان مَچا۔ وَن بَب، بَب، قٲدِر بَب، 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 قٲدِر بَب۔ یِتھ کٔنۍ تۄہہِ یہِ ویڈیو کلپ آسِوٕ مُکمل، تۄہہِ آسہِ توٚرمُت اَتھ ویڈیو کلپ منٛز سورُے کینٛہہ سمجھ دوستو۔ چلو، اگر بیٚیہِ تہِ کانٛہہ اپڈیٹ آو، سُہ کرو أسۍ ییٚتھۍ چینل پٮ۪ٹھ اپلوڈ۔ تیٖتِس کالس دِیِو مےٚ اجازت، بِہِو خۄدایَس حوالہٕ، اللہ حافظ۔